تہٕ تہِ تھَنو۔ وَن تِم کۭتیٛاہ۔ کیٛاہ امارتھا؟ ؤنِو یہِ بند۔ خۄدایا۔ کوٚرُتھ پٲدٕ دُنیا۔ کیٛاہ امارتھا۔ صلوات۔ بے نیاز، بے نیاز، کمہِ انداز حض ؤنِو یہِ روزٕ شب بوٗزِتھ۔ بے نیاز، کمہِ انداز۔ روزٕ شب سٲری ؤنِو، روزٕ کِتھ پٲٹھۍ کران اُستاد صاحبِ کلام بیان یتھ مختصر کلامس منٛز حمدِ پروردگارِ عالمین، کِتھ پٲٹھۍ کوٚر خلق پروردگارِ عالمینن ارض و سما، زمین و آسمان، جمادات، نباتات، دۄہ تہٕ راتھ یی ونان اُستاد صاحبِ کلام۔ مگر کیٛاہ کوٚرتھن گۄڈٕ خلق؟ کُس کوٚرتھن خلق گۄڈٕ؟ وٕچھ خۄداے سٕنٛز قۄدرت کۭژاہ وسیع۔ کِتھ پٲٹھۍ سجووُن یہِ دُنیا؟ کیٛاہ ونان صاحبِ کلام؟ اوٚن تھن آدم صفی اللہ، بے نیاز خدایا۔ اوٚن تھن آدم صفی اللہ، روح امانتھا، روح امانتھا، اما دیُت تھس روح۔ امانتھا۔ صلوات پران سٲری بڑِ پہن۔ اللهم صل على محمد۔ سٲری پٔکِو نزدیٖک پہن، اکھ رژھا کٔرِو دٲرِو لۄکٹُے پہن بنٲیِو۔ گۄڈٕنِچ خلقت کُس اوٚنتھن دُنیاہَس منٛز؟ حضرت آدم علیٰ نبینا علیہ السلام۔ اکھ صلواتھا پرہو تٔمۍ سٕنٛدِس شانس۔ لوٚبُن تیٚلہِ وجوٗد ییٚلہِ نوٗرِ لوٚبُن تیٚلہِ وجوٗد ییٚلہِ نوٗرِ محمد تَلہٕ حض ؤنِو مےٚ سۭتۍ یہِ در صلا پن پننہِ دہانہٕ۔ ترٛووتھس در صلا۔ ژورن چیٖزن ہُنٛد آو حضرت آدم علیٰ نبینا علیہ السلام بناونہٕ۔ تُہۍ چھِو سٲری زانان، ییٚلہِ یہِ تیار کوٚرُن، یہِ میٚژِ ہُنٛد بوٚن، اَتھ بدنس منٛز آو ترٛاونہٕ روح۔ اوٚنتھن آدم صفی اللہ، دیُتتھس روح امانتھا۔ تیٚلہِ لوٚبُن وجوٗد، ییٚلہِ پروردگار عالمیٖنن در صلب، یعنی پُشتِ مبارکس منٛز ترٛوونس کیٛاہ؟ نوٗرِ جناب محمد مصطفیٰ تہٕ جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ اللهم صل على محمد۔ حضرت آدم علیٰ نبینا علیہ السلام میٚژِ تہٕ آبس منٛز اوس، اما نوٗر کٔمۍ سُنٛد اوس؟ نوٗر اوس جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ بیٛاکھ صلوات پرو بڑِ پہمتھ۔ اللهم صلوات۔ آدم، حضرت آدم علیہ نبینا علیہ السلام پروردگار عالمینن بہٕ دُنیا اوٚن، خلق کوٚرُن۔ کیٛاہ آو ملکن؟ سارنٕے ملکن آو ندا، کٔرِو سجدٕ حضرت آدم علیہ نبینا علیہ السلام۔ استاد ونان، صاحب کلام ونان، سارنٕے ییٚلہِ سجدٕ آنے حکم آو سجدٕ کرنُک، امہِ پتہٕ آو ابلیسس بدکارس، لعینس رجیمس حکم پروردگار عالمین سٕنٛدِ طرفہٕ، ژٕ کر حض حضرت آدم علیہ نبینا و علیہ السلامس سجدٕ۔ کیٛاہ ونان استاد؟ سٔمِتھ ؤنۍ زِ اَکے آواز۔ آو ابلیسس، آو ابلیسس، آو۔ از خدا یِہوٚے ندا، سٲری سٔمِتھ اَکے آواز۔ از خدا یِہوٚے ندا۔ صلوات بر رسول اللہ صلی اللہ علیہ وسلم۔ آو ابلیسس، لولہٕ سان ؤنِو سٲری۔ آو۔ از خدا یِہوٚے ندا، تَلہٕ حض ؤنِو۔ از خدا بڑِ پہن پٔرِو صلوات حض سٲری۔ بیٚیہِ وَنو اَکہِ لَٹہِ۔ آو ابلیس، سٲری، سٲری، سٲری۔ آو از خدا یِہوٚے۔ بلڈنگا اکھ، مکانا اکھ، قصرا کوٚر پروردگار عالمینن یہِ دُنیا پٲدٕ۔ مثال دِوان استاد، اتھ بلڈنگ منٛز، اتھ قصرس منٛز اوٚنُن حضرت آدم علیٰ نبینا علیہ السلام، کوٚرُن خلق۔ ییٚلہِ سارنٕے ملکن ندا آو، أمِس ترٛووُن روح امانت اتھ میٚژِ ہٕنٛدِس مٔرِس منٛز آو ترٛاونہٕ نوٗرِ جناب محمد مصطفیٰ۔ مگر أمِس ٲس نہٕ، أمِس بدکارس خبر کہِ أمۍ سٕنٛدِس صلبس منٛز چھُ نوٗرِ جناب محمد مصطفیٰ۔ باقی ملک ٲسۍ سٲری زانان أمۍ سٕنٛدِ اتھ حضرت آدم علیٰ نبینا علیہ السلام سٕنٛدِس مٔرِس منٛز چھُ، صلبس منٛز چھُ نوٗرِ جناب محمد مصطفیٰ تہٕ جناب علی مرتضیٰ علیہ السلام۔ ییٚلہِ سارنٕے ملکن ندا آو، ساروٕے کوٚر سجدٕ۔ مگر اَمہِ پتہٕ آو ابلیسس بدکارس لعینس حکم پروردگار عالمین سٕنٛدِ طرفہٕ آس امر، کر حض اے ابلیس، کر حض سجدٕ، کر حض سجدٕ حضرت آدم علیٰ نبینا علیہ السلام۔ کیٛاہ وَنان استاد؟ بیٚیہِ وَنو اَکہِ لَٹہِ، نہ، وُنہِ آو نہٕ برابر وَننہٕ۔ سٲری، سٲری مولا سٕنٛدۍ لولہٕ۔ بوٗزتو کرنٕچ کوٗشِش۔ ذٲکِر چھُ مجلِس منٛز۔ خداوندِ کریٖم کٔرِنو یہِ زیارت قبوٗل۔ گژھ نِش آدمس گژھ نِش آدمس۔ مےٚ سۭتۍ بوٗزِتھ پہمتھ للوِتھ، جل کرو سجدہ۔ جل کرو أمِس ٲس خودی، أمِس ٲس گُمنڈ۔ اللہ اکبر۔ أمۍ آسہٕ زٕے رکعت عمرِ پرِمَژ۔ أمۍ کوٚر نہٕ حضرت آدم علیٰ نبینا علیہ السلامس سجدٕ۔ یہِ اوس مشہوٗر عبادتس منٛز حضرت، یعنی لعین رجیم، شیطان لعین رجیم اوس مشہوٗر عبادتس منٛز۔ أمۍ آسہٕ زٕے رکعت عمرِ پرِمَژ۔ أمۍ کوٚر نہٕ حضرت آدم علیٰ نبینا علیہ السلامس سجدٕ کِہیٖنۍ۔ باقیو ملکو کوٚر ساروی سجدٕ۔ مگر کیٛاہ کران عرض؟ ابلیس بدکار، تھوٚد پہمتھ ؤنِو، کرٛیک چھِ ونان۔ عرض کر ابلیس، خدایا، بار عرض کرِ ابلیس، کیٛاہ کران عرض؟ تُہۍ بوٗزِو، بہٕ کوٚرتھس پٲدٕ نارو، نارو، از اللہ اکبر۔ خدایا، بہٕ کتھ کرٕ سجدٕ، بہٕ کتھ کرٕ سجدٕ۔ اللہ تعالیٰ پننہِ دہن یلہٕ امارو، یہِ چھُ میٚژِ۔ کتھ کر سجدٕ۔ یہِ چھُ میٚژِ ہُنٛد۔ ژورن چیٖزن آو حضرت آدم علیٰ نبینا علیہ السلام بناونہٕ۔ خاک، باد، آب تہٕ نار۔ أمِس گٔے گُمنڈ، خودی، دوٚپُن، کتھ کر سجدٕ؟ یہِ چھُ میٚژِ ہُنٛد امار۔ میٚژِ ہٕنٛدِس اتھ مٲرِس کرا بہٕ سجدٕ؟ أتی کٔرٕس پروردگار عالمیٖن رحمت بنٛد۔ بیٚیہِ ؤنِو اَکہِ لَٹہِ بنٛد۔ بہٕ کتھ کرٕ سجدٕ، یہِ چھُ میٚژِ ہُنٛد۔ دپان محبوب نرم، کیازِ زیادٕ گژھِ نہٕ تھوٚد گژھُن۔ کرٮ۪س خۄدا نفرت۔ اللہ اکبر۔ رفیقو، أتی کٔرٕس پروردگار عالمیٖنن رحمت بنٛد۔ اے ابلیس، ژےٚ پٮ۪ٹھ چھِ رحمت بنٛد۔ اللہ اکبر۔ میون زُو فدا۔ یا ابلیس، ژےٚ خبر چھے نا یا ابلیس، ژےٚ چھے نا خبر، ژےٚ چھے نا خبر، سالبس اندر رسول اکرمو چھُس نوٗرِ رسول۔ یا ابلیس، ژےٚ کوٚرُتھ اِنکار سجدٕ دِنس۔ نارِ جہنمو چھُکھ سزاوار۔ بہٕ کرہا نہٕ پٲدٕ آدم نہٕ دُنیا۔ مےٚ سۭتۍ ؤنۍ زِ یہِ رسوٗلِ خۄدا انہان نہٕ دُنیاہس رسوٗلِ۔ کرہن پٲدٕ آدم نہٕ دُنیا۔ زمین و آسمان، ارض و سما کرہن بہٕ پٲدٕ۔ یہِ کوٚرُم شوقِ جناب محمد۔ میون زُو فدا، اُستاد چھُ مجلِس منٛز یِتھ پٲٹھۍ کران اُستاد بیان۔ بس یِم کینٛہہ مِصرٕ مٔنٛزۍ مٔنٛزۍ کرٕ عرض، وقتٕچ نزاکت وٕچھِتھ۔ کۭژاہ وسیع پروردگار عالم سٕنٛز قدرت۔ اُستاد کیٛاہ ونان؟ وۄنۍ وَنہٕ مدحہِ شیرِ اللہ۔ اکھ صلوات آسہِ سٲری پَران۔ میٚژِ ہٕنٛدِس مٔرِس منٛز آو روح ترٛاونہٕ، یہِ آو امانت ترٛاونہٕ۔ یہِ آو امانت ترٛاونہٕ پروردگار عالمین سٕنٛدِ طرفہٕ۔ أمِس چھُ بیٚیہِ واپس نیرُن اَمہِ بطنہٕ منٛز۔ مگر أسۍ وٕچھو مولایہِ کائناتس جناب علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛز امانت دٲری۔ کس ونان مولا؟ بس یِمے کینٛہہ مِصرٕ چھِ مےٚ ونٕنۍ۔ وۄنۍ وَنہٕ مدحہِ شیرِ اللہ۔ سُے چھُس کٲفی۔ پرٛٮ۪تھ دوستدارس مومنس مردس چھِ واتان شاندس پٮ۪ٹھ علی مرتضیٰ علیہ السلام۔ اَسہِ چھِ اُمید ییٚمہِ دٲیرٕچ۔ انشاءاللہ اَسہِ چھِ دوستدارانِ جناب علی مرتضیٰ، اَسہِ تہِ واتہِ شاندس پٮ۪ٹھ، اَسہِ تہِ آسہِ نصیٖب تٔمۍ سُنٛد شاندس پٮ۪ٹھ بِہُن۔ کیٛاہ وَنان صاحبِ کلام؟ واتیام شان پٮ۪ٹھ آبا سینا ژےٚ پرٛاران آگ میٛانیو۔ یِنہٕ سا مےٚ مٔشراوکھ آگ میٛانیو۔ واتیام شان پٮ۪ٹھ مےٚ ییٚلہِ آسہِ بارلب جان۔ نسا ژَے مُشکِل کُشا چھُکھ آگ میٛانیو۔ بہٕ کَس کُن وٕچھان آسَے آگ میٛانیو۔ اتھ معرفتس میون زُو چھُ۔ کس آسہِ نصیٖب؟ أسۍ کۭتیاہ بختور، یس مولا شانس پٮ۪ٹھ واتہِ۔ آگ میٛانیو۔ ژَے بادشاہن ہُنٛد بادشاہ چھُکھ آگ میٛانیو۔ ؤنِو نا سٲری، کٔڑِو نا اَتھٕ نٮ۪بر امام حسینہِ مجلس منٛز۔ واتیام شان پٮ۪ٹھ مےٚ ییٚلہِ آسہِ جان۔ بہٕ ہسا گُناہگار چھُسَے آگ میٛانیو۔ مےٚ چھُنا چٲنِس حسینس ووٚنمُت آگ میٛانیو۔ اکھ بدنا کرو نا۔ ییٚلہِ مٲلِک لاگہِ علی مرتضیٰ سانہِ یتھ مجلس منٛز تشریف، سانٮ۪ن مُشکِلاتن گژھِ آسان۔ رنٛگ چھِ مُشکِل، بٮ۪مارِ چھِ مدِ نظر۔ اکھ بٮ۪مار چھُ ہسپتالس منٛز، أسۍ وَنو شفیع یِہوٚے علی مرتضیٰ۔ تَوَے یتھ وقتس منٛز، یتھ ساعتس منٛز اَمے مجلسٕچ برکت بخشس شفایہِ کٲمل عطا۔ امام حسین دوا خانُک دوا۔ نسا بٮ۪مار آمٕتۍ چھِ مُشکِل کُشا۔ یا ؤنِو سا، سٲری وَنو، سٲری ودان ودان۔ واتیام شان ییٚلہِ آسہِ۔ سبقس ژےٚ بغٲر آو زمان۔ مےٚ چھُنا چٲنی اُمید آگ میانیو۔ کس کُن وٕچھان آسے آگ میانیو۔ بڑِ بڑِ دِیِو مےٚ آواز آبادٕچ۔ دوا علی مرتضیٰ اَمہِ تشریٖف یَتھ مجلِس منٛز، اَسہِ تہِ واتہِ شامَس پٮ۪ٹھ وقتِ نظر۔ اہن حض، وقت گژھِ نہٕ ژیٖرۍ۔ بہٕ چھُس ترٛاوان ذٲقِر۔ معجزاتن چھُنہٕ شُمار، معجزات چھِ بے انتہا۔ دۄہ اَکہِ سٲیلا، سٲری ؤنِو سا، اِمام حسینُن ووٚن، دۄہ دی صدا یا شاہ، دی صدا۔ شِکار۔ دۄہ اَکہِ سٲیلا، دۄہ مسجد منٛز چھِ تشریف فرما، لوٗکھ چھِ بے انتہا، صحابہ اصحاب چھِ أنٛدۍ أنٛدۍ۔ أتھۍ اثناہس منٛز گٔے سلام۔ ژاو کورِ مول قرض دار ٲسِتھ، بُزرگ وارا دروازٕ۔ أمۍ کوٚر سلام، عرض کوٚرُس، بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ، کورِ مٲلۍ چھِ مجلِس منٛز، کورِ مٲلۍ چھِ مجلِس منٛز۔ أسۍ کوٚت حض گژھو؟ ییٚمہِ دربارٕچ چھِ اُمید کورِ مالٮ۪ن۔ خدایہِ شفیع چھِ کورِ مول علی مرتضیٰ علیہ السلام، کورِ مول امام حسین۔ پروردگارا، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کورِ کرُکھ بجا تہٕ آباد، کرُکھ کوٗر نکھٕ والنٕکۍ اسباب عطا۔ نبی گوٚو سٲری چھِ بوزان۔ یا عرض کوٚرُن، یا علی، یا شاہ فدا سپدو۔ أمۍ کٔر پایہِ مُبارکن تھپھ شیرِ خدایَس زار زار چھِ ودان۔ عرض کوٚرنَس، یا علی، بہٕ حض آس اُمید زن مےٚ چھُ بوٗزمُت یُس تُہٕنٛدِس خدمتس منٛز یِوان، سُہ نہ حض چھُنہٕ خٲلۍ نیران۔ أسۍ تہِ آیہِ پنُن گرٕ ترٛٲوِتھ امام حسینہِ مجلِس منٛز، أسۍ تہِ ما نیرو خٲلۍ۔ دِیِو آلو شیرِ خدایَس۔ دۄہ اَکہِ سٲیلا، دۄہ۔ عرض کوٚرنس آگ میانیو، بس بلاے لگے آگ میانیو۔ مےٚ سۄ شرمہِ ہٕنٛز جاے چھِ آگ میانیو، ژَلہِ پانہٕ پوٗرۍ مول چھُکھ آب میانیو۔ چھُس کورِ مول قرض دار، بہٕ چھُس کورِ یا شامدا، یا شام، مےٚ کٔرۍتو۔ دس بہٕ دارو علی مرتضیٰ ہس برونٛٹھ کنہِ کورِ مول قرض دار۔ امام چھُ بعلمِ امامت زانان، کِتھ پٲٹھۍ کٔرٕس مشکل کُشٲیی شیرِ خداین، کِتھ پٲٹھۍ آو بکار أمِس کورِ مٲلِس۔ انشاءاللہ اَسہِ تہِ یی نا بکار، اَسہِ تہِ چھِ اُمید۔ اَدٕ کیٛاہ ژیر گژھم، ذٲکِر چھُم۔ اَدٕ کَرس تسلیم۔ یہِ نا برکت امام حسین ووٚن، تٔمۍ ووٚن تۄہہِ ما تھوٚد پہمتھ کۄٹھٮ۪ن پٮ۪ٹھ روزو پسکان۔ اَدٕ کَرس تسلیم۔ اگر سٲری ونان۔ اَدٕ کَرس تسلیم۔ ژٕ مت وَن تہٕ کورِ مالہِ۔ ژٕ مت وَن تہٕ کورِ مالہِ قرض دار۔ برداشت کٔرِو حظ۔ ژٕ مت وَن تہٕ کورِ مالہِ قرض دار۔ ییٚتہِ چھِ پوٚتُر مٲلۍ بِہِتھ۔ یِم نہٕ کُن وۄنۍ۔ یِمن اولاد آسن کۄچھمٕژ، تِم زانن اولاد سٕنٛز قدر۔ ژٕ کیٛازِ ودان چھُکھ کورِ مالیو؟ ییٚتہِ چھُ مےٚ پرٛٮ۪تھ چشمہ وَدِ۔ بہٕ والہٕ نکھٕ قرض تھاوکھ بنٛد جگر۔ کیٛاہ چھُ آز؟ بہٕ مُشکِل کُشا چھُس دوست دارو۔ میون گرٕ بار، امام حسینن زوارن فدا، امام حسینن روح دارن فدا۔ بہٕ کیٛاہ دِمہٕ حضوٗر؟ تۄہہِ آسان حضوٗر ہٮ۪تھ پرٛاران حضرت زہرا سلام اللہ علیہا۔ بہٕ والہٕ نکھٕ قرض چون، تھاوکھ بنٛد۔ أمِس چھِ وَنان مولا، اَسہِ تہِ یی نا پگاہ خداے شفیع چھُ یِہوٚے مُشکِل کُشا۔ علی مرتضیٰ علیہ السلام، سانٮ۪ن مُشکِلاتن کر آسان، سانٮ۪ن دادٮ۪ن کر دوا، سانٮ۪ن حاجتن کر روا۔ اکھ بدلا کرو نا علی مرتضیٰ سۭتۍ، أمِس کورِ مٲلِس کر، یِتھ پٲٹھۍ کورِ مٲلۍ اوس زار زار ودان، مگر شیرِ خدایَن دیُتُس تسلی۔ کورِ مٲلۍ کۭتیٛاہ مجلِس منٛز، آ، مےٚ کتہِ آرام یِیہِ۔ کورِ مالیو، کٔرِو نا کورِ مالیو بِہتھٕے نَرِ نٮ۪بر۔ بہٕ والہٕ نکھٕ یُتھ مُشکِل کُشا، یُتھ معجز نما۔ اللہ اکبر۔ دپان سٲیِل تھوٚوُن گرِ، سٲیِل تھوٚوُن گرِ۔ درٛاو ہٮ۪تھ حسنین علی مرتضیٰ۔ حسنین ٲسۍ لۄکٕٹۍ۔ ووت شمونس گوٚو گرٕ۔ شیرِ خدا سون مولا مُشکِل کُشا گوٚو گرٕ شمونس۔ دوٚپنس، مےٚ چھِ 4000 دینار بکار۔ اے رفیقو، تُہۍ ہیٚکوا برداشت کٔرِتھ؟ مےٚ چھُ پاوان کُنسٕے زٔنِس، تُہۍ کٔرۍزیو وطنُک سایہِ۔ آ، ییٚلہِ شمونس ووٚنُن، مےٚ چھِ 4000 دینار ضروٗرت، مےٚ چھِ 4000 دینار بکار۔ مگر چھَو حظ خبر شمونن کیٛاہ ووٚن شیرِ خدایس؟ ییٖتِس مولاہس کیٛاہ ووٚنُن؟ دوٚپنس، أمۍ روٚٹ گنٛڈ علی مرتضیٰ، مےٚ چھُ کھیوٚمُت قسم۔ یُس تھاوِ بنٛد کینٛہہ تس پژنو، بنٛد کینٛہہ تس۔ مےٚ چھُ قسم کھیوٚمُت، یُس مےٚ بنٛد کینٛہہ تھایہِ، اللہ تٔمِس دِمہٕ بہٕ قرض، یُس مےٚ نِش کینٛہہ گِرو تھایہِ، بنٛد تھایہِ۔ اللہ اکبر، حسنین ٲسۍ لۄکٕٹۍ۔ شیرِ خدایَن کیٛاہ ووٚنُس واپس؟ دوٚپنس، مےٚ پٮ۪ٹھ پژھ چھے نا ظٲلمو۔ بہٕ وَنہٕ پوٚتُر مانٮ۪ن کُن یِم دِن انصاف۔ چھی حسن۔ اے ؤنۍ زَن، ؤنۍ زَن، بہٕ وَنہٕ کُنسٕے زٔنِس۔ چھی حسن آمان۔ دیار ہٮ۪تھ بہٕ یِمو، دیار ہٮ۪تھ بہٕ یِمو، یوٚتام دیار۔ چھِ یَتھ منٛز، یورٕ چھِ درد پوٚتُر ماران۔ شماے شیرِ خۄدایَن دوٚپنَس ظٲلمو، یا پوٚتُر ماران، اوترٕ نا نَرِ شیٖر ہس۔ خۄدایہِ شفیع چھِ پوٚتُر مول علی مرتضیٰ۔ پرٛٮ۪تھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ بحال۔ مگر رفیٖقو، علی مرتضیٰ کیٛاہ ووٚنُس؟ کیٛاہ وَنہٕ أمِس سید صٲبَس، کیٛاہ وَنہٕ؟ تُہۍ ؤنِو سٲری پوٚتُر مٲلۍ۔ آ، شیرِ خۄداے سٕنٛدِ پوٚترٕ دار۔ زانان پوٚتُر مٲلۍ۔ سٲری ؤنِو، سٲری ؤنِو۔ کورِ مول چھُ گرِ پرٛاران، قرض دار چھِ گرِ پرٛاران۔ یہِ چھُ سخی علی مرتضیٰ حسنین تھٲیِن امانت۔ تیٚلہِ روزکھ نا اُستاد شیرِ خۄداے سُنٛد وول۔ پٔتِم نہٕ قسم، کۭتیٛاہ پوٚتُر مٲلۍ چھِ۔ آ، رفیٖقو، دعوا چھُ علی مرتضیٰ سۭتۍ۔ آ، أمۍ شموٗنن ووٚنُس واپس۔ ییٚلہِ شیرِ خۄدایَن ووٚنُس نا، حسنین چھِ ییٚتہِ امانت۔ ییٚلہِ حسنین تھٲیِن اَتی، مگر شیرِ خۄدایَس ووٚنُن واپس۔ دوٚپنَس، یا شاہ، واتَکھ نَے شام تام۔ اے دعوا چھُ پرٛٮ۪تھ پوٚتُر مٲلِس، موسمو بہٕ مانَے۔ یا شاہ، واتَکھ نہٕ شام تام۔ بہٕ مارَے دۄہَے۔ شاید اوٚن نہٕ وُنہِ سمجھ کینٛہہ۔ یہِ کیٛاہ چھُ پوٚتُر مٲلۍ؟ أسۍ چھِ تھوٚد وۄتھنٕچ ضروٗرت، بِہتھٕے کٔرِو وَدُن اکھ۔ یہِ چھُ شیرِ خۄدایَس وَنان، ییٚلہِ حسنین امانت تھٲوِن۔ یا شاہ، واتَکھ نہٕ شام تام، بہٕ مارَے دۄہَے۔ کرُن۔ بیٚیہِ ووت واپس، مگر ییٚلہِ آفتاب معجزس ووت، أمۍ سٲلمن کٔر شمشیر، ییٚلہِ شیرِ خدا آو واپس۔ مگر حسنین چھُ پننِس بابس ونان، بابا، یہِ کیٛاہ اوس اَسہِ ونان؟ کیٛاہ اوس ونان؟ دپناو، یہِ نا آب کٔرِو، دوا چھُ یِمن حسنینن سۭتۍ۔ بہٕ وَنہٕ کُنہِ سٕنٛدِس مےٚ ژٕ کَتھ پوٚتُم، گۄڈٕ چھِ یِمن دِژمٕژ دعوت۔ وۄنۍ گوٚو ژیر تۄہہِ بابو۔ سر ژوٚٹمو دۄنوٕنۍ سر۔ شیر خدای سٕنٛدِ پوٚتُر دادیو، وۄنۍ گوٚو ژےٚ بیٚیہِ پتھر، بیٚیہِ پتھر، وۄنۍ وَنان سُہ، بہٕ وَنہٕ چشمہٕ، بہٕ وَنہٕ گرٕ بار، اَتھ مۄکلَس نثرَس مۄکلَس۔ وۄنۍ گوٚو ژیر۔ اَتھ چھُ مۄکلُن تہِ وٕچھان، أمۍ کوٚر شمشیر مۄکلان۔ وۄنۍ گوٚو ژیر تۄہہِ بابو۔ پوٚتُر مالیو۔ انصاف دیٖتو امام حسین نوجوانو، وۄنۍ گوٚو ژیر تۄہہِ بابو۔ اے مدنہ رضا کر پوٚتُر میون دۄنوٕنی سا۔ یِمو ناو شیرِ خدایَن کیٛاہ حظ کوٚر؟ دَپان، آفتاب کھوٚت، آفتاب کھوٚت بیٚیہِ واپس۔ اکھ کوٚرُن کورِ مٲلِس قرض ادا، بیٚیہِ انناوُن اکھ شہر ایمان، أمِس چھِ وَنان مُشکِل کُشا۔ مگر مےٚ آو بس مُختصر کر أمِس ترٛٲومٕژ عرض۔ ذٲکِر چھُ مرثی پران۔ خدا تھٲوِن أمۍ سُنٛد سایہِ موٗجوٗد۔ مےٚ آو یاد أمۍ سُنٛد خانہٕ مول امام حسین۔ ییٚلہِ امام حسین درٛاو مدیٖنہٕ، أکِس جایہِ بیوٗٹھ مُزُر کرنہِ حسین۔ اَتھ قٲفلَس سۭتۍ اوس ساربانہِ لعین۔ أمِس پیٚیہِ تَتھ خراج مِصرِس کُن نظر۔ دوٚپُن، پانہٕ سُہ وقت کر واتہِ، ییٚلہِ بہٕ یہِ امام حسینس نِمہٕ کٔڑِتھ۔ تَتھ اوس نہٕ دُنیاہَس منٛز قۭمَتھ۔ سُہ جام، أمِس آو کر موقعہٕ؟ شامِ غریباں۔ دَپان، یہِ تہِ ہاو عقیٖدتس منٛز۔ ییٚلہِ امام حسین پتہٕ پتہٕ چھُ پھِران، ییٚلہِ امام حسین بدنس نِش نِوان، یا پتہٕ لاگان یزیدس پتہٕ نہٕ وٕچھُن، امام حسین کیٛاہ کوٚر؟ امام حسین تُل دستہِ مُبارک، تھوٚوُن اَتھ جامس پٮ۪ٹھ۔ أمۍ ظٲلمن کوٚر سٮ۪ٹھاہ کوٗشِش، امام حسین ترٛٲوِن دستہِ مُبارک یَلہٕ۔ امام حسین ترٛوو نہٕ یَلہٕ، دَپان یہِ ظٲلِم درٛاو اَمہِ بدنہٕ نِش دوٗر، گوٚو سیٚکہِ مٲدانَس کُن۔ اورٕ کیٛاہ کوٚرُن؟ اورٕ أنِن پھُٹمُت شمشیر، اورٕ أنِن پھُٹمُت شمشیر۔ ووت امام حسینس بدنس نِش، دُنیا حسین کٔرِتھ سیٖنَس اَتھس۔ مسلمانو، کیٛاہ کوٚر ظُلم امام حسینس؟ اَمہِ بدکارن ساربانہِ لٲنہِ امام حسینس ژوٚٹُن زٔچھُن وَلہٕ۔ امام حسینن کیٛاہ کوٚر؟ امام حسینن کیٛاہ کوٚر؟ امام حسینن تُل کھووُر دستہِ مُبارک، یہِ تھوٚو اَتھ جامس پٮ۪ٹھ۔ أمۍ بدکارن کیٛاہ کوٚر؟ أمۍ تُل شمشیر، ژوٚٹُن امام حسینس کھووُر۔ دَپان زٔمیٖن کربلا سایہِ۔ اے رفیقا، وۄنۍ کَتہِ گٔیہِ؟ زلزلہٕ آو، تانۍ گوٚو آلو، نسا مٲرِتھ چھا مُردس نرِ ژٹان۔ تَمہِ ساتہٕ کۭتیاہ ژھرٛٹھ دِتۍ تھاوان۔ ییٚلہِ ساربان گُلۍ ژٹان اوسُے، ژےٚ ما حضرت عباس اوسُے، حسین میون۔ تَمہِ ساتہٕ کَس کُن وٕچھان اوس؟ موج لٔجِیو۔ ہے، بہٕ وَنہٕ کُنہِ سۭتۍ لیکھان وَنہِ۔ ساربان گُلۍ ژٔٹۍ مےٚ۔ ہے، لیکھان کٔرِو اِمام حسین۔ سَتھ تہِ تہِ تھَمو۔ وَن تِم کۭتیاہ چھُ مےٚ وَنُن بَس، مےٚ چھُنہٕ زیادٕ پَرُن۔ کیٛاہ وَدان جناب زہرا؟ مگر بیٚیہِ چھُ حضرت زہرا سٕنٛز۔ سُہ چھُ دَپان، کیٛاہ وَنان؟ بوز، میون زُو فدا۔ لولہٕ کُلۍ میٛانہِ۔